فرماوان چھُ رب العالمین، بوز حض تٔتی یا رسول، تتہِ نہ حض آسہِ وۄنۍ کانٛہہ بچاون وول تہٕ دوست پتہٕ کانٛہہ۔ تٔتی کٔرِو حض ہٮ۪س۔ یہِ گوٚوا نبیَس تہٕ أسۍ چھِ یَلَے۔ اَسہِ یہِ خۄش گژھِ تہٕ تہِ کَرو، یَس یَسو تہٕ عزت ژَٹو، یَس یَسو تہٕ مخالفت کَرو، یَس یَسو تہٕ الزام لاگو، یَس یَسو تہٕ تٔمۍ سُنٛد عزت کَرو ملیامیٹ، یَس یَس مُسلمانَس یَسو تہٕ بے عزت کَرہون، یہِ چھا تیٚلہِ جٲیز اَسہِ؟ أسۍ چھا پَتہٕ وَنان أسۍ چھِ اُمتِ نبی قسم؟ اور بغیر تحقیق آسو کٲنٛسہِ الزام دِوان، کُنہِ جماعتس آسو بغیر تحقیق تِمن رد کران۔ اتھ نے دیُت اجازت حضرت رسول کریم۔ فرمووُکھ، "ان جاءکم فاسق بنبأ"، یا ایھا الذین آمنوا، "ان جاءکم فاسق بنبأ فتبینوا ان تصیبوا قوما بجہالۃ فتصبحوا علی ما فعلتم نادمین۔" یہِ نہٕ کٲنٛسہِ خلاف، یہِ نہٕ کٲنٛسہِ شخصس، کٲنٛسہِ جمٲژ، کٲنٛسہِ فردس خلاف آسکھ کانٛہہ چیٖز توٚتام ونان، یوٚتام نہٕ تتھ تحقیق آسکھ۔ ییٚتہِ چھُ عادت گوٚمُت بغیر تحقیق سۄ جمٲژ منٛز، تِم چھِ أنٛدرٕ تہِ نٮ۪برٕ تہِ یِوان، فلٲنۍ حض غلط، فلٲنۍ حض خراب، فلٲنِس نہ حض توٚگُے، فلٲنۍ حض چیٖز۔ مُسلمانو، پانہٕ ؤنۍ بٔنِو ہمدرد، پانہٕ ؤنۍ بٔنِو رٕتِس دیٖنس منٛز آیوٕ، رُت دیٖن کٔرِو اختیار۔ يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله عز وجل في كلامه الكريم في الفرقان الحميد في القرآن المجيد بعد أعوذ بالله السميع العليم من الشيطان الرجيم: ولن ترضى عنك اليهود ولا النصارى حتى تتبع ملتهم. قل إن هدى الله هو الهدى ولئن اتبعت أهواءهم بعد الذي جاءك من العلم ما لك من الله من ولي ولا نصير. قال النبي صلى الله عليه وسلم ما رواه أبو هريرة رضي الله تعالى عنه قال: قال النبي صلى الله عليه وسلم: كانت بنو إسرائيل تسوسهم الأنبياء، كلما هلك نبي خلفه، ألا وإنه لا نبي بعدي. رواه البخاري في صحيحه. وعن أنس رضي الله تعالى عنه قال: قال النبي صلى الله عليه وسلم: إن الرسالة والنبوة قد انقطعت، فلا رسول بعدي ولا نبي. رواه الترمذي. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء همومنا وغمومنا وجلاء أحزاننا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك موجبات رحمتك وعزائم مغفرتك والغنيمة من كل بر والسلامة من كل إثم اللهم لا تدع لنا ذنبا إلا غفرته، ولا هما إلا فرجته، ولا داء إلا دويته، ولا سقما ولا مرضا إلا شفيته يا شافي الأمراض، يا أرحم الراحمين، يا أرحم الراحمين. اللهم اغفر لنا ولوالدينا، اللهم اغفر لنا ولوالدينا، ورب ارحمهما كما ربياني صغيرا، ورب ارحمهما كما ربياني صغيرا. اللهم اغفر ولجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا وعملا متقبلا ودعاء مستجابا يا أرحم الراحمين. رب زدني علما. اپنی ملت پر، اپنی ملت پر قیاس اقوامِ مغرب سے نہ کر۔ اپنی ملت پر قیاس اقوامِ مغرب سے نہ کر۔ خاص ہے ترکیب میں قومِ رسولِ ہاشمی صلی اللہ علیہ وسلم۔ اپنی ملت پر قیاس اقوامِ مغرب سے نہ کر، خاص ہے ترکیب میں قومِ رسولِ ہاشمی۔ ان کی جمعیت کا ہے ملک و نسب پر انحصار، ان کی جمعیت کا ہے ملک و نسب پر انحصار۔ قوتِ مذہب سے ہے مستحکم جمعیت تیری، دامنِ دین ہاتھ سے چھوٹا تو جمعیت کہاں، دامنِ دین ہاتھ سے چھوٹا تو جمعیت کہاں، اور جمعیت ہوئی رخصت تو ملت بھی گئی۔ حمد و ثنا شوٗبان رب العالمینس۔ سُے چھُ تعریٖفن ہُنٛد سزاوار، ثناہن تہٕ شُکرن ہُنٛد سزاوار۔ سورُے کائنات چھُ سر بتسلیمِ خم رب العالمین سٕنٛدِس حُکمس برونٛٹھ کِنۍ۔ یہِ چھُ رب العالمین سٕنٛزٕے مِنت، ییٚمۍ رب العالمین أسۍ اشرف المخلوقات بنٲے اور سورُے کائنات کوٚرُن سانہِ خٲطرٕ مسخر۔ ییٚمۍ رب العالمینن اسہِ دیُت ہدایت اسلامس کُن، ییٚمۍ رب العالمینن اسہِ صراطِ مستقیمٕچ وتھ ہٲو۔ ییٚتہِ چھِ کۭتیاہ فہیٖم، ادیٖب، مانن وٲلۍ، قائدین، قومٕکۍ زِٹھۍ، عالمی شہرت یافتہٕ لُکھ، مگر ییٚلہِ نہٕ ہدایت دِیَکھ حضرت رب العالمین اسلامس کُن، کینٛہہ چھِنہٕ ہدایت لبان۔ واللہ چھو مِنت رب العالمین سٕنٛز تۄہہِ پٮ۪ٹھ، ییٚمۍ رب العالمینن تُہۍ أنۍنو یتھ ہدایت کِس پیغامس پٮ۪ٹھ۔ اور زارٕ پار کرو کائنات کِس آغس رب العالمینہ، اسہِ تھاو اتھ پٮ۪ٹھ قائم و دائم، سانٮ۪ن گۄناہن تہِ کر مغفرت، سانٮ۪ن عٲبن کر ستر۔ یہِ چھُ رب العالمین سٕنٛز مِنت۔ ییٚلہِ کٲنٛسہِ توفیق دِوان ہدایتس کُن، جنگلس منٛز ٲسِن روزان، پہاڑن پٮ۪ٹھ ٲسِن روزان، سمندرن منٛز ٲسِن تٔمۍ سٕنٛز جاے، کائناتُک آغہٕ چھُس اتھ دیٖنس منٛز دٲخل کران۔ لا يبقى بيت مدر ولا وبر إلا أدخله الله الإسلام بعز عزيز أو ذل ذليل۔ فرماوان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، خوش نصیب بری یِم حضرت سلمان الفارسی رضی اللہ تعالیٰ عنہ سٕنٛدِ اورے یِوان، مےٚ ہٲیتو ہدایتُک پیغام، مےٚ گوٚژھ ہدایت اکھ بنُن۔ مُلک در مُلک پکان، رٲہِب در رٲہِب یِوان، ٲخر یِوان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم اُمتی بٔنِتھ۔ یتھ بیان کران حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، مسلمانو، اگر یہِ دیٖنِ حق آسہِ ہا ثریاہس پٮ۪ٹھ، حضرت سلمان گژھِ ہا تور تہِ یہِ حق رٹنہٕ خٲطرٕ۔ رب العالمین اَسہِ تہِ دِیِو یُتھُے توفیق۔ یہِ چھِ مِنت آسان رب العالمین سٕنٛز۔ قریش تہٕ ہاشمی لُکھ، یِمن منٛز پٲدٕ کوٚر، مبعوث کوٚر حضرت محمد رسول اللہ، ٲخری پیغمبر رب العالمینن، پننیو کینٛژھو پیترو تہِ اوٚنُس نہٕ ایمان۔ یِمن پیترن سٮ۪ٹھاہ ٹوٹھ اوس، یِم پیترٕ سٮ۪ٹھاہ نرم تہِ ٲسۍ، یا یِمن پیترن عزت تہٕ وقار اوس دُنیاہس اندر، مگر یوٚژھ نہٕ رب العالمینن تِمن یہِ ہدایتُک پیغام۔ قیامتس تام پرن مسلمان أکِس پیترس، تبت یدا ابی لہب و تب۔ رۄبا ہلاک کر، اتھٕ زٕ پیٚیِن پتھر ابو لہبس۔ یہِ چھُ ٹوٹھ پیٚتٕر، یہِ اوس شفیق پیٚتٕر حضرت محمد رسول صلی اللہ علیہ وسلم ابتداہس اندر نبوت برونٛہہ۔ ییٚمۍ کنیز کٔر آزاد۔ یہِ خوشی بوٗزِتھ میٲنِس بٲیِس زاو نیٚچوٗ۔ مگر کائناتٕکۍ آغس ییٚلہِ نہٕ ہدایت اوسُس دیُن کینٛہہ، روٚٹُن نہٕ ہدایت۔ ابو طالب گریُک شفیق پیٚتٕر دفاعی، ییٚمہِ دُنیا نیرنہٕ وِزِ دوٚپُن، یہِ چھُ مےٚ غمُک ؤری مُسلمانو۔ أمِس پیٚترَس تہِ آیاو وَنٕنۍ کَنَس تَل، ابو طالب، اگر صرف نبی سٕنٛدِس گوشے مبارکن منٛز ژٕ پَرَکھ لا الہ الا اللہ محمد رسول، قیامتُک دۄہ کری رب العالمین، بہٕ دِمے شہادت، ژٕ چھُکھ مُسلمان۔ مگر عرشِ مجید کِس آغس کیٛاہ کرِ ہا؟ انک لا تہدی من احببت ولکن اللہ یہدی من یشاء۔ یہِ کۭژاہ مِنت چھِ اَسہِ رب العالمین سٕنٛز۔ کۭتیاہ آسن لُکھ وٕنکٮ۪س یِم ییٚمہِ فضیلتہٕ نِش گٔے محروٗم، یِمن نہٕ جمعہٕچ تہِ اہمیت پتہ چھِ، یِمن نہٕ یہِ تہِ پتہ چھِ، ییٚتہِ چھِ ثواب بنٛد گژھان جمعہٕکۍ، یُتھُے امام کھسان چھُ خطبہٕ ہیٚرِ، پتہٕ چھِ بٔرِتھ لُکھ یِوان۔ فٲیدٕ کیٛاہ چھُ تَمیُک؟ جمعہ تہِ گوٚو تِمن ادا، مگر جمعہ کِس ثوابس منٛز کٔرۍ محروٗم حضرت رب العالمین۔ اصل گژھِ مُسلمانس مقصد آسُن، مےٚ گوٚژھ رب العالمین میانیو عبادتو سۭتۍ میانٮ۪ن گۄناہن مغفرت کرُن، مےٚ گوٚژھ درجات بلند کرُن، میون عالمِ آخرت گوٚژھ رُت گژھُن۔ رۄبا سون عالمِ آخرت تہِ کر رُت۔ یہِ دُنیا چھُ عارضی، دعا کرو استقامتُک۔ أسۍ چھِ خیر اُمت اندر، یتھ کوٚر بیان رب العالمینن، کنتم خیر امت اخرجت للناس۔ یا تۄہہِ ہا چھُو اعزاز نبی سٕنٛدیو اُمتیو، تُہۍ بنٲوِو رب العالمینن تس نبی سٕنٛدۍ اُمتی یُس امام الاولین و آخرین چھُ، خاتم النبیین چھُ، یُس نبیَن ہُنٛد تہِ سردار، امامن ہُنٛد تہِ سردار، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ دُنیا چھُ عارضی، یہِ چھُ ترٛاوُن آسان۔ پرٛٮ۪تھ شخص پزِ نظر کرٕنۍ، ییٚلہِ بہٕ عبادت انجام دِنہٕ، اما یہِ میٲنۍ عبادت چھا قبوٗل گژھان کِنہٕ؟ تھکراوُن گژھِ نہٕ پان کینٛہہ۔ تتہِ آسہِ میزان ییٚلہِ لگہِ، تتہِ یِن نہٕ عملہٕ گٔنٛزراونہٕ کینٛہہ، عملن یی میزان کرنہٕ، وزن کرنہٕ۔ کۭتیاہ خۄش نصیٖب تِم، کۭتیاہ خۄش نصیٖب تِم، یِمن اکھ عمل آسہِ قبوٗل کٔرمٕژ عرشِ مجیدٕکۍ آغن۔ دپٮ۪کھ، پرواے چھُنہٕ کینٛہہ، عمر چھو کم، زیادٕ وقت روٗدِو نہٕ دُنیاہَس اندر، مگر تِمن لوٗکن تہِ چھُکھ برونٛہہ یِمو 100 ؤری تہِ، 200 ؤری تہِ عمر کٔر، مگر ییٚتہِ گٔے ناکام، ژٕ گوٚکھ کامیاب۔ رۄبا اَسہِ تہِ کر کامیاب، سانٮ۪ن حالن پٮ۪ٹھ تہِ کر رحم۔ یہِ جاہ و حشمت چھُنہٕ روزن وول، یہِ عزت تہٕ منصب چھِنہٕ ییٚتہِ روزن وٲلۍ، یہِ دولت چھَنہٕ روزن وٲلۍ۔ بیان کران حضرت مطرف ابن عبداللہ رضی اللہ تعالیٰ عنہ پننِس مٲلِس نِش، عبداللہس نِش۔ سُہ اوس بیان کران، دۄہ اکہِ ژاس بہٕ حضرت رحمت للعالمین نِش۔ مےٚ وٕچھ تِم تلاوت کران، ألهاكم التكاثر حتى زرتم المقابر۔ ألهاكم، ہے، غفلتس منٛز ترٛٲونو لوٗکو، التكاثر، زیادٕ زیادٕ کرنن، هل من مزيد، ؤلِو مےٚ دِیِو زیادٕ زیادٕ۔ یہِ سورہ شریف تلاوت کٔرِتھ ییٚلہِ تِمن مےٚ وُچھُس، اتی لٔگۍ وننہِ تِم امہِ سورہ شریف پرنہٕ پتہٕ، يقول ابن آدم مالي مالي۔ یہِ بنی آدم چھُ دۄہے ونان، مےٚ گوٚژھ مال آسُن، مےٚ گوٚژھ مال آسُن، مےٚ گوٚژھ جاہ و حشمت آسُن، مےٚ گٔژھ واریاہ دولت آسٕنۍ۔ وهل من مالك يا ابن آدم إلا ما أكل۔ فرماوان حض حضرت رحمت للعالمین نبی صلی اللہ علیہ وسلم، ہے، أمِس بنی آدمس پرٛژھتو، ژےٚ کیٛاہ چھُے اَمہِ مالہٕ منٛز تران؟ کیٛاہ توٚرُے ژےٚ اَمہِ مالہٕ؟ اگر دیُتُے رب العالمینن میوٚنٛڈا کھٮ۪نہٕ، ژوٚٹا کھٮ۪نہٕ، معموٗلی چھِ میادس تکلیٖف گژھان، سارے نعمتہٕ چھِ کھران۔ کھیٛاناوَن وول، شرٛپراوَن وول، اَتھ صحت دِنہٕ وول حضرتِ اللہ جل شانہ۔ اَوَے گژھِ کھٮ۪تھ پَرُن الحمد للہ رب العالمین۔ شُکر بٔنِن تَس کائنات ساگس، ییٚمۍ مےٚ کھٮ۪نہٕ دیُت، پَتہٕ شرٛپرووُن تہِ۔ اگر نَے شرٛپِس، بیٚیہِ چھُس پرٛابلِم۔ ییٚلہِ لیٹرِن اژکھ، امہِ پتہٕ نیرکھ، أسۍ بران غفرانک۔ ہے بخشن والہِ کائنات، توتہِ کوٚرتھس نہٕ بہٕ ژٕ لیٹرِن منٛزٕے بنٛد۔ واریاہ چھِ پٮ۪وان تہِ اتہِ، واریاہن چھِ پرٛابلِم گژھان۔ کم دعا ہیٚچھنٲے اوے حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ٲسۍ فرماوان حضرت رسول کریم صلی اللہ علیہ وسلم، ہے ابن آدم، ژےٚ کیٛاہ توٚرُے اَمہِ مالہٕ منٛز؟ کھیوٚوتھ میوٚنٛڈ اَتھ مۄکلیو، باقٕے چھُنہٕ چون کینٛہہ، یہِ چھُنہٕ چون مال۔ ژٕ چھُکھ بٔلۍ تھکراوان پان۔ أو لبست فأبليت۔ اگرے اوسُے نصیٖب، لوگُتھ کانٛہہ کپرا پٔہرس کھنٛڈس، یِہوے گوٚو ژھیوٚنُے، بیٛاکھ اوٚنُتھ، یہِ تہِ چھُ چون۔ ژٕ دَپکھ، سورُے یہِ لباس چھُ میون، یہِ چھُ نامُمکِن۔ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ ییٚلہِ ییٚمہِ دُنیا درٛاے نا، ییٚمہِ دُنیا درٛاے، أنِکھ پنٕنۍ کوٗر رٔٹِتھ، عائشہ صدیقہ ام المومنین۔ کوٗری، نبیَس کیٛاہ اوس کفن؟ نبیَس کیٛاہ اوس کفن؟ دوٚپُن، نہ، تٔمِس ٲسۍ ترٛےٚ کفن، اے میانہِ مالہِ۔ تٔمِس لٲگۍ اَسہِ، تٔمِس دِتِکھ ترٛٮ۪ن پلون منٛز کفن۔ کوٗری، زٕ چھی مےٚ لٲگتھٕے، اَکوے کٔرۍزیو تلاش۔ زٕ چھِ مےٚ لٲگتھٕے، یِمَے چھٔلۍزیو، یِمَے کٔرۍزیو مےٚ، اَکوے أنۍزیو۔ ہے سانہِ بابا، أسۍ چھِ حض غریٖب؟ نہ، ژٕے چھُکھ خلیفۃ المسلمین، ژےٚ چھُے واریاہ رب العالمینن سوٗزمُت، ژےٚ چھے پنٕنۍ مال دولت۔ بوز سا کوٗری، بوز سا کوٗری، یُس یہِ نوٚو چھُنہ، یہِ دِ ژٕ زِندن۔ مردس چھِ پتہٕ ہِشی کتھا۔ مردس چھِ پتہٕ خبر یہِ لباس تہِ یِیا تتہِ بکار۔ کیازِ نہٕ رحمت للعالمین فرمو، أمِس میتس گژھِ نہٕ قۭمتی لباس لاگُن۔ فإنه يسلب سلبا۔ یورٕ ترٛٲیِو تُہۍ لباس، اَتہِ چھُ یہِ لباس واپس کڑنہٕ یِوان۔ اللہ تعالیٰ کٔرِن اَسہِ رٕتِس لباسس منٛز، تُلِن اَسہِ قیامتُک دۄہ تہِ۔ کۭتیاہن یی لباس لاگنہٕ، یِمن بے آرٲمی تہٕ بے قرٲری گژھِ قیامتس تام۔ کۭتیاہن یی لباس دِنہٕ، ییٚلہِ تِمن حساب مۄکلہِ قبرِ ہُنٛد، قیامتس تام کرن آرام۔ رۄبا، اَسہِ دِزِ سُے لباس، ییٚمہِ سۭتۍ اَسہِ آرام یی۔ ہمیشہِ گژھِ دعا کرُن۔ اوے فرمووُکھ ترٛیٚیِم چیٖز، أو تصدقت فأمضيت۔ ہاں، اگر کینٛہہ چیٖزا سوٗزُتھ برٛونٛہہ، کیٛازِ یہِ مال متاع روزی نہٕ۔ یہِ چھِ فلا تغرنكم الحياة الدنيا ولا يغرنكم بالله الغرور۔ یہِ وَنہِ یہِ دُنیا، ہے، ژےٚ گوٚژھُے فلٲنۍ چیٖز، فلٲنۍ چیٖز، فلٲنۍ چیٖز۔ مگر یہِ گوٚو نہٕ روزن وول، نہ ژےٚ بکار، نہ ژےٚ پتہٕ یِنہٕ والٮ۪ن زیادٕ بکار۔ تُل تھے پیوٗنٛتاہ فٲیدٕ، ییٚلہِ فٲیدٕ دِیہِ، تُلنہٕ عرشہِ مجیدُک آگہٕ۔ اوے چھُ اکھ شٲعر ونان، سُہ چھُ دپان، اس دنیا فانی سے جو منہ موڑ گیا، اس دنیا فانی سے جو منہ موڑ گیا، برسوں سے بنائے رشتے سبھی توڑ گیا۔ ہے کھوج فرشتوں کو کہ کیا ساتھ لایا، ہے کھوج فرشتوں کو کہ کیا ساتھ لایا، مگر فکر ہے عزیزوں کو ہم نے کیا پایا۔ نہ ہُہ خۄش، نہ گرِ وٲلۍ خۄش، نہ رشتہٕ دار خۄش، نہ شُرۍ خۄش، کران لڑایہِ۔ اکھ أکِس ژھٕنان مٲرِتھ، بہاوان خوٗن، پنُن مالا نہٕ۔ إنما أموالكم وأولادكم فتنة۔ ہے کھوج فرشتوں کو کہ کیا ساتھ لایا، مگر فکر ہے عزیزوں کو ہم نے کیا پایا۔ ادھر بھی حساب ہے، ادھر بھی حساب ہے میرے پیارو، ادھر بھی حساب کا چرچا ہے میرے یارو۔ أسۍ تہِ منٛگو رب العالمین، رب العالمین سون دُنیا بناو سانہِ آخرت خٲطرٕ رُت۔ یہِ بناو سانہِ خٲطرٕ زِراعت آخرتُک۔ مےٚ کٔر تۄہہِ برونٛٹھ کِنۍ سورہ بقرٕکۍ آیاتِ بینات، تَتھ سۭتۍ زٕ حدیث مبارک بیان۔ ضروٗرت چھِ یَتھ زمانس اندر أسۍ وٕچھو یَتھ رب العالمینن اَسہِ ہدایت دِژاو، نعمت دِژاین اسلامٕچ، اور أسۍ اناین اسلام کِس دٲیرس اندر، أسۍ بناین اشرف المخلوقات۔ اما أسۍ چھا اتھ پٮ۪ٹھ قائم و دائم؟ سون پیغمبر وتہٕ ہاوُکھ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، یِم امام الانبیاء مرسلین، اولین و آخرین، یِمن تہِ رب العالمین امہِ ترجمہٕ، امہِ آیہ کریمُک، یِمن تہِ رب العالمین بیان کران، اے محمد رسول اللہ صلی اللہ علیہ وسلم، ولن ترضى عنك اليهود ولا النصارى حتى تتبع ملتهم۔ اے سانہِ ٹاٹھہِ پیغمبر، یِم یہود تہٕ نصارا، یِم چھِ یہِ دُنیاہس اندر، یِم نہ حض ہٮ۪کن نہٕ تۄہہِ رٲضۍ گٔژھِتھ زانٛہہ تہِ، یوٚتامَتھ نہٕ تُہۍ تہِ یہوٗدی یا نصرٲنی بٔنِو۔ یہِ چھِ ژینوٕنۍ أزکٮ۪ن مُسلمانن۔ ییٚلہِ نبیَس تہِ یی وَننہٕ، یہوٗدن تہٕ نصاران چھِ خٲہِش، مُسلمان تہِ گٔژھۍ اَسی ہی گژھٕنۍ۔ یِمن یہوٗدن تہٕ نصاران کیٛاہ دٔلیٖل ٲس؟ یِم کیٛازِ ٲسۍ یژھان مُسلمان گٔژھۍ اَسی ہی بَنٕنۍ؟ یِم چھِ اہلِ کِتاب، یِم چھِ اہلِ کِتاب۔ اور پتہٕ آو رحمتاً للعالمین نبیَس یہِ وننہٕ، یِمنٕے ہی گٔژھۍ گژھٕنۍ، یِم گٔژھۍ یہوٗدیت تہٕ نصرٲنیت کرٕنۍ اختیار۔ بظٲہِر چھِ یہوٗدی چھِ نسبن پکان، نصرٲنی چھِنہٕ نسبن پکان کینٛہہ۔ یہوٗدین چھِ تِہنٛدٮ۪ن عٲلمن ونان راہب اور ہُمن چھِ ونان رہبان۔ امام شوکانی رحمۃ اللہ علیہ، یہِ آیہ کریمہ امہِ کِس شرحس منٛز بیان کران پننِس تفسیرس فتح القدیرس اندر، بیان کران، مسلمانو خبردار، یہِ آیہ کریمہ یُس نٲزِل گوٚو رحمت للعالمین نبیَس پٮ۪ٹھ، یہِ ہسا چھُ تقاضہٕ مسلمانن کران۔ اہلِ علمن تہٕ اہلِ حقن، کیازِ نبی اوس اہلِ علمو اندر، اصل علم آو نبی کریم صلی اللہ علیہ وسلم نِش، تِموٕے پھٲلوو علم۔ اور اہلِ حق تہِ اوس، چھِ پیغمبرٕے آسان۔ فرمووُکھ، یِمن اہلِ علمن تہٕ اہلِ حقن پٮ۪ٹھ چھُ آیہ کریمہ یہِ تقاضہٕ کران کہِ یِمن پٮ۪ٹھ چھُ وٲجِب بنان کہِ تِم گژھن نہٕ تِمن لُکن کِنۍ نرم گژھٕنۍ، یِم دُنیاہس منٛز آسن بدعت پھٲلاوان۔ یِم لُکھ آسن دُنیاہس اندر بدعت پھٲلاوان یا یِم بدعت آسن پانہٕ کران۔ اوے کوٚر رحمت للعالمین نبیَن فرمووُکھ، ملعون چھُ سُہ شخص تہِ یُس بدعتس پناہ دی، یُس بدعتس پناہ دی۔ امہِ موٗجوٗب تٔمۍ سُنٛد بدعت گژھِ پھٲلُن۔ نرم نسا گژھِ زٕہٕنۍ تہِ گژھُن اہلِ بدعتن کُن یِہنٛدِس بدعت پھٲلاونس اندر۔ تِکیازِ اصل بدعت کوٚر شروع یِموٕے دۄیو فرقو۔ کتاب ٲس تورات، یہِ آیہِ لیٖکھِتھ دِنہٕ۔ اور یہِ ٲس پتہ یِمن، یہِ چھِ رب العالمین سٕنٛز کتاب، یہِ چھِ امانت۔ یِمو کٔر نہٕ توراتس، دوٚپُکھ نہٕ، یہِ چھَنہٕ خۄداے سٕنٛز کِتاب، مگر لۄتہِ لۄتہِ تُلُکھ قلم، لیوٗکھُکھ توراتہِ اندر تہِ، یہِ نہٕ توراتہِ منٛز اوسُے۔ یکتبون الکتاب بأیدیہم ثم یقولون ھذا من عند اللہ لیشتروا بہ ثمنا قلیلا۔ أزکٮ۪ن مُسلمانن، أزکٮ۪ن علماء کرامن، أزکٮ۪ن مولوی صٲبن، أزکٮ۪ن باقٕے ذمہٕ دارن تہِ زن پرٛژھہاو، یتھ تہِ چھِ دُنیاہس منٛز تِم بٔرِتھ لُکھ، یِم قرآنِ مجیدس ونان، یہِ چھُنہٕ قرآنِ مجید، مگر قرآنِ مجید کٮ۪ن سۭتۍ ترٛاوان تِم کلام، یُس باسہِ مُسلمانن کہِ یِم گژھن اسلام نِش تہِ دوٗر گژھن۔ مُسلمان بنن نہٕ یہوٗدی زانٛہہ بننہٕ، کیازِ تِم رٹنکھٕے نہٕ۔ یِم بنن نہٕ نصارا زانٛہہ، مگر طریٖقہٕ بناون تِم، یِم کرن یہوٗدیت اختیار، یِم کرن نصرٲنیت اختیار۔ یا علامہ اقبال رحمۃ اللہ علیہ ونان چھِ، وضع میں تم ہو نصرانی، وضع میں تم ہو نصرانی، تمدن میں یہود، یہ مسلمان جنہیں دیکھ کے شرمائے یہود۔ تم سید بھی ہو، مرزا بھی ہو، افغاں بھی ہو، تم سبھی کچھ ہو، بتا تم کیا مسلمان بھی ہو۔ آز آسن مُسلمان اتھ حالتس اندر، تِم آسان روندنہٕ یِوان کھۄرو تٔلۍ، ییٚلہِ زن اللہ تعالیٰ ہن یتھ اسلامس عزت دِژاو۔ مُسلمان وٕچھِتھ اوس خوف کھٮ۪وان وۄنۍ دُنیا، مگر مُسلمان سٕنٛز حالت گٔے دُنیاہس اندر غثاء کغثاء السیل۔ آز چھُ مُسلمانس یِوان وننہٕ، خبردار، قرآنِ مجید منٛز گژھن یِم آیات بینات کرٕنۍ، یِم چھِ بیٚین تکلیف دِوان۔ بہٕ زن کرٕ ہا تۄہہِ سوال، ہندوستان ہیٚکیٛاہ پاکستانُک آیٖن بدلِتھ؟ پاکستان ہیٚکیٛاہ ہندوستانُک آیٖن بدلِتھ؟ عرب ہیٚکیٛاہ عجمن ہُنٛد آیٖن بدلِتھ؟ عجم ہیٚکیٛاہ عربن ہٕنٛدٮ۪ن یِمن 52 سٹیٹن ہُنٛد آیٖن بدلِتھ؟ اکھ أکۍ سُنٛد آیٖن چھِنہٕ ہٮ۪کان بیٛاکھ مُلک بدلِتھ۔ قرآن مجید اللہ کا آئین ہے، قرآن مجید اللہ کا آئین ہے، اس کو کوئی اسمبلی ترمیم نہیں کر سکتی ہے۔ اَسہِ کھوژوا حق وننس؟ چاہے یُس مُلک آسہِ سُہ۔ اوے کوٚر رب العالمین قرآن مجیدس اندر تورات آیہِ تحریف کرنہٕ، تِکیازِ یہِ سوٗز لیٖکھِتھ حضرت رب العالمینن الواحن پٮ۪ٹھ۔ ہُمو کٔر چالٲکی، تِکیازِ یہِ چھِ لیٖکھِتھ، یہِ آیہِ، اَتھ ٲس نہٕ ضروٗرت سیٖنن منٛز محفوٗظ کرنٕچ کینٛہہ، یہِ ٲس لیٖکھِتھ، اَتھ آیہِ کاپی در کاپی بناونہٕ۔ وۄنۍ دَپن مُسلمان، ہے، قرآنِ مجیدس تہِ ما گژھِ یی، یَتھ گژھِ تحریف؟ انا نحن نزلنا الذکر و انا لہ لحافظون۔ خبردار، خبردار، یہ ہو نہیں سکتا قرآن مجید۔ کیازِ؟ یہِ ما آو لیٖکھِتھ سوزنہٕ؟ یہِ لیوٗکھ رب العالمینن کتہِ؟ انسانن ہٕنٛدٮ۪ن دِلن اندر۔ حفاظ بنٲیِن۔ تۄہہِ چھو چشمہٕ، اسہِ چھِ چشمہٕ، چھِ گاش۔ رب العالمینن دوٚپ، بہٕ کرناو قرآنِ مجیدٕچ حفاظت تِمن لُکن اتھٮ۪ن یِمن نہٕ چشمہٕ تہِ چھِ کِہیٖنۍ۔ أمۍ سٕنٛدِس دِلس منٛز کُس ہیٚکہِ قرآنِ مجید مٹٲیِتھ؟ ژٕ زن دپکھ، بہٕ ہسا کڑٕ قرآنِ مجیدٕکۍ یِم آیاتِ بینات، یِم چھِ سٲنِس مُلکس خلاف، یِم چھِ فلٲنِس سٲنِس تہٕ آیٖنس خلاف، دستوٗرس خلاف۔ یہِ چھُکھ ژٕ ونان، یہِ دِمہوے ژےٚ یہِ کِتاب قرآنِ مجید، اتھ منٛز کڑکھ ژٕ نٮ۪بر۔ مگر ییٚمِس اعمیٰ سٕنٛدِس دِلس منٛز یہِ قرآنِ مجید چھِ محفوٗظ، وَن کُس کڑِ تٔمۍ سٕنٛدِ دِلہٕ منٛز نٮ۪بر؟ یہ ہو نہیں سکتا۔ اوے چھِ اسلام مضبوٗط دیٖن۔ مُسلمانس گوٚو مٔشِتھ، مُسلمانس چھَنہٕ پتہٕے بہٕ کتہِ چھُس۔ یہِ لوٚگ نا یِمن سۭتۍ، کیٛاہ چھِ ونان، قصہٕ بوزنس، باقٕے بوزنس۔ اصل دیٖن چھُنہٕ أمِس پتہٕے بہٕ کتہِ چھُس۔ یہ مضبوٗط دیٖن ہے۔ مگر گژھِ مُسلمان اتھ دیٖنس پٮ۪ٹھ قٲیِم و دٲیِم آسُن۔ اسہِ کیٛازِ آو وننہٕ، یِم یہوٗد تہٕ نصارہ نہ حض گژھِ نہٕ یِم رٲضی؟ بلکہ نبی کٔرِس یِمو تاکیٖد، یِمن مُسلمانن خبردار زیادٕ یہوٗدن، کیٛازِ یِمے چھِ، بظٲہِر چھِنہٕ یِم زیادٕ باسان دُشمن کینٛہہ، مگر یِمن چھِ طریٖقہٕ مُسلمانن فتنہٕ تُلنُک، مُسلمانن منٛز فساد تُلنُک چھِ یِمن زیادٕ آسان یِمن کوٗشِش۔ یس تہِ اسلامس آز تام تکلیف ووت، تتھ کٔر سٲزش زیادٕ یہوٗدو۔ اوے کٔر زیادٕ کٔر نصاراہو نسبت رحمتاً للعالمین نبین، فرمووُن یہوٗدن ٲسۍزیو خلاف کران۔ کٕمن؟ یہوٗدن۔ روزٕ تھاونہِ کۭژاہ افضل چھِ، واریاہ رٕژ چھِ روزٕ۔ یہِ چھِ قریب کران رب العالمینس۔ تمہِ پتہٕ چھُ 10مہِ محرمُک روزٕ۔ اتھ فرموو حضرت رسول کریم صلی اللہ علیہ وسلم، مےٚ چھُ اُمید یہِ کرِ تُہنٛدٮ۪ن پٔتمٮ۪ن گۄناہن تہِ مغفرت، بیٚیہِ تہِ، اگر امہِ دۄہ روزٕ تھٲیِو۔ ییٚلہِ مدینہ منورہ وٲتۍ، اَتہِ وٕچھِکھ یہوٗد تہِ روزٕ تھاوان۔ ہے، تُہۍ کیٛازِ روزٕ تھاوان؟ امہِ دۄہ چھُنہٕ حض خۄداے سٕنٛدۍ نبیَن موسیٰ کلیم اللہن نجات لوٚبمُت۔ ہے، سُے سون بوے چھُ۔ موسیٰ علیہ الصلوۃ والسلام چھُ میون بوے۔ بہٕ تہِ تھاوٕ روزٕ، مگر یہوٗدا بوٗزِو، نبی گوٚو توتہِ تۄہہِ مُخالفت کرن وول۔ تُہۍ چھِو 10مہِ تھاوان، بہٕ تھاوٕ 9مہِ روزٕ۔ بہٕ تھاوٕ 11مہِ روزٕ، یا بہٕ تھاوٕ 9مہِ تہٕ 10مہِ، بہٕ تھاوٕ 10مہِ تہٕ 11مہِ روزٕ۔ یہِ کیٛازِ مُخالفت؟ یہِ روزٕ اوس تاکہِ یِمن کرِ فِکرِ، مُسلمانو، یِمن یہوٗدن ہا چھُ کھران بوٗٹھ لٲگِتھ نٮ۪ماز پرُن۔ مُسلمانو، تُہُنٛد ہا گژھِ منٛزٕ بوٗٹھ تہٕ خُف لٲگِتھ نٮ۪ماز پرٕنۍ۔ خُف چھِ سٲری لاگان، خُف تہِ گوٚو بوٗٹھٕے۔ یہِ نہٕ کانٛہہ دھوکہٕ دی تۄہہِ، خُف گوٚو خٲلی موزَے یوت۔ یِم چھِ قٕسٕم آسان، یہِ چھِ آسان اَتھ چھِ، کیٛاہ چھِ وَنان، عربی پٲٹھۍ چھِ تِم ناو یَتھ زَن مُختٔلِف۔ بوٗٹَن کۭتیٛاہ ناو آز؟ کانٛہہ چھُ آسان دَجوٗ، تَتھ چھِ فلیٹ وَنان، کانٛہہ چھُ گُرٲبۍ، کانٛہہ چھُ بدل، کانٛہہ چھُ اَکہِ قٕسمُک۔ یِتھَے پٲٹھۍ چھِ یِمَن سارنٕے ناو۔ پَتہٕ چھِ ییٚتہِ واریاہ بیکل نیران، دَپان چھِ، ہے، اَتھ پٮ۪ٹھ ما چھُ مسح کَرُن یہِ جٲیِز؟ ژےٚ چھُے تَتہِ آمُت لیٖکھِتھ مسح کٔرِو خُفَن پٮ۪ٹھ، مسح چھُ آمُت لیٖکھِتھ جورابَن پٮ۪ٹھ، یِم چھِ ناو۔ مسح چھُ آمُت لیٖکھِتھ لِفافَس پٮ۪ٹھ، یِم چھِ ناو سٲری۔ اَسہِ چھُ اَکھ مولوی صٲب وَنان، دوٚپُکھ، یِم مسحَس اِنکار کَرَن وٲلۍ چھِنہ، دوٚپُن، ییٚلہِ یِمَن چِلَے کلانَس منٛز چھِنہ کھۄر پھٹان، پَتہٕ چھُکھ تَران فِکرِ مسح چھُ سُنت۔ توٚتام چھِنہٕ یِم مانان کینٛہہ۔ مُسلمانَس کوتاہ رحمتُک دیٖن۔ اَسہِ چھُ اَکھ صدر گُزریومُت، اللہ تعالیٰ کٔرِنَس مغفرت، پروفیسر محمد رمضان رحمتہ اللہ علیہ۔ دوٚپُن، دۄہ اَکہِ آو اَکھ انگریز اَکھ، تٔمِس دوٚپ، مےٚ حظ چھُ، تٔمۍ اوس تازٕ دمے اسلام اوٚنمُت، گٲو گٔدٕل۔ دوٚپُن، یِہوٚے چھُ بوٗٹھ لٲگِتھ، پٮ۪ٹھٕ کَنہِ تہِ چھُ بیٛاکھ بوٗٹھ۔ اور یِہوٚے ژاو، یہِ چھُ سارنٕے پرٛژھان، مےٚ کیٛاہ، مےٚ چھا وضوٗ بناوُن، مےٚ چھا یِم کھۄر چھَلٕنۍ؟ دوٚپُن، أمِس سَمکھیو سون مولوی صٲب، دوٚپنَس، کیٛازِ یہِ آسہِ ہا نہٕ میٛانہِ جایہِ تہِ آمُت؟ دوٚپنَس، کھۄر کر چھِ چھَلٕنۍ؟ دوٚپنَس، صُبحٲے۔ دوٚپنَس، کر اَتھ پٮ۪ٹھ کِنہٕ پھَشان آیہِ ژوٚوُتھٕے نَکھٕ۔ دوٚپُن، اچھا، اسلام چھا یہِ؟ یوٗت چھا سہل؟ دوٚپُن، آ، یوٗت چھُ سہل۔ دوٚپنَس، لگہٕ ہا یَتھ اسلامَس تیٚلہِ بَلاے۔ یوٗت چھا نرم اسلام؟ یوٗت چھا سہل اسلام؟ اسلامس منٛز چھنہٕ سختی، اسلامس منٛز چھِ نرمی۔ مگر یہوٗدن کیٛازِ چھِ؟ یِم چھِ دُشمنِ خدا۔ بیان کران ام المومنین عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، دۄہ کیٛاہ آو یہوٗدن ہُنٛد گروپ اکھ۔ اکھ گروپا اکھ آو در خدمت حضرت رسول کریم صلی اللہ علیہ وسلم۔ یِمو کٔر سلام، مگر کیٛاہ کٔر سلام؟ السلام علیکم۔ یِہوٚے لفظ بوٗز سانہِ ماجہِ ام المومنین عائشہ صدیقہ ہن۔ سۄ لٔج یِمن بدرد وننہِ، تِمن ووہ ووہ کرنہِ۔ رحمت للعالمین نبی فرماوان، عائشہ علیک بالرفق، عائشہ کر سا نرمی، کر سا نرمی۔ یا رسول، یِم حظ چھِ ژےٚ بددعا دِوان، یِم حظ چھِ دَپان زہر بٔنِن رسول کریم صٲبن۔ دوٚپنَس، مےٚ تے ووٚن جواب۔ دوٚپنَس، نہ، تۄہہِ کَتہِ پوٚروٕ یہِ؟ مےٚ ووٚن نا وعلیکم۔ نبی سُنٛد دُعا گژھِ قبوٗل، یِہُنٛد دُعا گژھِ نہٕ قبوٗل کِہیٖنۍ۔ مگر مُسلمانَن پَزِ نرمی کَرٕنۍ۔ فرمووُکھ، مُسلمانَن چھِ، یہوٗدَن چھِ مُسلمانَن سۭتۍ دۄیہِ قٕسمٕچ چِڑ، دۄن چیٖزَن سۭتۍ زیادٕ۔ مُسلمانو تَتھ ٲسۍزیو سخت حفاظت کران۔ کٔژَن چیٖزَن سۭتۍ؟ دۄن چیٖزَن سۭتۍ چھو یِمَن زبردست چِڑ۔ نمبر 1، تُہٕنٛدِس آمیٖنَس سۭتۍ۔ ییٚلہِ تُہۍ نٮ۪مازِ منٛز چھِو نا آمیٖن کران، یہِ چھُو کھران یہوٗدَن۔ یہِ چھُو یہوٗدَن کھران۔ کیٛازِ تُہۍ کیٛاہ چھِو تَمہِ ساتہٕ وَنان؟ اہدنا الصراط المستقیم۔ رۄبا، اَسہِ ہاوَکھ نا سیوٚد وَتھ۔ گژھِ ہا یِمَن قبوٗل؟ یِم چھِ دَپان، أسۍ چھِ نٔے خۄدا سٕنٛدۍ نیٚچوۍ، أسۍ چھِ رٕتۍ بنٛدٕ۔ پَتہٕ دَپٮ۪کھ، یہِ تہِ اَژِ جنتَس، أمِس گژھِ ہا پَسنٛد؟ أمِس چھُو کھران یہِ آمیٖن تُہُنٛد۔ یہوٗدَن چھُو یہِ آمیٖن کھران، تُہۍ ٲسۍزیو آمیٖن ٹھیٖک کران۔ کیٛازِ اگر تُہُنٛد آمیٖن ملکن سٕنٛدٮ۪ن آمیٖنن سۭتۍ رلیو، تُہنٛدٮ۪ن گۄناہن کَریو مغفرت کائناتُک آگے۔ رۄبا کرکھ نا سانٮ۪ن گۄناہن تہِ مغفرت، سانٮ۪ن عٲبن تہِ ستر۔ کُس رحمتُک دیٖن۔ اَسہِ چھِنہٕ احکامات فِکرِ۔ ییٚتہِ چھِ اَتھ پٮ۪ٹھ تہِ لڑٲے، ہے کیٛازِ چھِ زورٕ آمیٖن کران؟ ہتا تُہۍ وٕچھِو اَتھ کۭژاہ برکت چھِ، اَتھ کۭژاہ برکت چھِ آمیٖن زورٕ کرنس۔ ژےٚ فرمووُے رحمت للعالمین نبی، أنٛدرٕ کِنۍ کرکھ آمیٖن، یہِ کَتہِ ترِ فِکرِ یہِ رلیو ملٲیکن سۭتۍ؟ یہِ رلی ملٲیکن سۭتۍ تیٚلی، ییٚلہِ ژٕ جہرن آمیٖن کرکھ، ییٚلہِ ژٕ پٔزۍ پٲٹھۍ وَنکھ ژٕ آمیٖن۔ اور یِہوٚے آمیٖن گژھِ یِکوَٹَے گژھُن، گۄڈٕ گژھِ کرُن اِمام، پتہٕ گژھن کرٕنۍ مُقتدی۔ یہِ گژھِ رلُن، ملک چھِ آسان پیاران، تِم چھِ تۄہہِ سۭتۍ آمیٖن کران۔ تُہۍ چھِو وَنان تَتھ، اہدنا الصراط المستقيم۔ رۄبا ہاوکھ نا سیٚز وَتھ؟ رۄبا یَتھ اُمتَس تہِ ہاو تہٕ سیٚز وَتھ، اَسہِ تہِ ہاو تہٕ سیٚز وَتھ، سانٮ۪ن اولادَن ہاو سیٚز وَتھ۔ رۄبا کۭتٮ۪ن ہِنٛدۍ اولاد یِم وٕنکٮ۪س تِہنٛدٮ۪ن أچھَن برونٛٹھ کَنہِ چھِنہٕ، رب العالمین ہاو تِمن تِہُنٛد بہار۔ رب العالمین یِم قید و بندس اندر آسن، تِمن ہُنٛد تہِ ہاو بہار۔ رب العالمین یِم مختلف سختین منٛز گرفتار، تِہنٛدۍ اولاد، رب العالمین تِمن تہِ کر رب العالمین پنُن رحم۔ رب العالمین یِم بیمار چھِکھ، تِمن بخشُکھ شفا۔ یِم گرن منٛز بیمار، تِمن بخشُکھ شفا۔ یِمن چھُ ضد کتھ سۭتۍ؟ تُہنٛدِس آمیٖنس سۭتۍ۔ بیٚیہِ چھُ یِمن ضد تُہنٛزِ سلامہِ سۭتۍ۔ سلام تہِ چھَو نہٕ یِمن پسند اسلامٕچ کِہیٖنۍ، کیازِ سلام چھُ دُنیاہس اندر انقلاب انان۔ سلام ہیٚکہِ تۄہہِ جنتس تام نٲوِتھ۔ تی چھُ حدیث مبارک۔ فرموو نبی کریم صلی اللہ علیہ وسلم، لا تدخلوا الجنة حتى تؤمنوا، لا تدخلون الجنة حتى تؤمنوا، ولا تؤمنوا حتى تحابوا، أولا أدلكم على شيء إذا فعلتموه تحاببتم، أفشوا السلام بينكم۔ گرِ نیرکھ سلام، وتہِ نیرکھ سلام، پککھ وتہِ سلام، بوٚڑ کرِ، لۄکُٹ کرِ بٔڑِس، پکن وول کرِ بِہِتِس، بِہِتھ وول کرِ شیٚنٛگمٕتِس۔ لیکن اگر بوٚڑ تہِ کرِ لۄکٹِس، پرواے چھُنہٕ، ثواب چھُ تٔمِس یُس سبقت کرِ، تٔمۍ سٕنٛدٮ۪ن گۄناہن چھُ مغفرت گژھان۔ صحابہ کرام ٲسۍ عمداً قصداً بازر نیران صرف اکہِ غرضہٕ خٲطرٕ، بہٕ کرٕ ہا سلام۔ ییٚلہِ صُبحٲے ژٕ دُعا کرکھ پانہٕ ؤنۍ مُسلمانہٕ، امی غرضہٕ نیرکھ، مےٚ سمکھِ مُسلمان، بہٕ کرس السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پوٗرٕ دۄہ کری رب العالمین تِمو پریشٲنیو نِش آزاد۔ کیازِ ژےٚ کٔرنَے دُعا، السلام علیکم، ژےٚ بن سلامتی، ورحمۃ اللہ، بیٚیہِ بنے رحمت، وبرکاتہ، بیٚیہِ بنے برکات۔ امہِ کھۄتہٕ کیٛاہ گوٚژھُے ضوٚرتھ آسُن؟ یہِ چھِ اللہ تعالیٰ سٕنٛز مِنت یَتھ اِسلامَس اندر۔ تُہۍ وٕچھِو یِمن یہوٗدن کۭژاہ چھِ مُخالفت۔ اَوَے ووٚن رحمت للعالمین، کیازِ یِم ٲسۍ اہلِ کِتاب، یِمن ٲس رب العالمین کِتاب، یِمو کٔر تحریف، یِمو ژون اَتھ اندر قلم۔ اور یِم چھِ وَنان یِمن مُسلمانن تہِ گوٚژھ یی گژھُن۔ اوے دیُت نہٕ اجازت حضرت رسول کریم صلی اللہ علیہ وسلم۔ فرمووُکھ، یہودیت تہٕ نصرانیت گژھِ نہٕ قبوٗل کرٕنۍ، تِکیازِ یِم چھِو یژھان تۄہہِ پانس ہی بناوُن۔ صحیح حدیث مبارک، وفد آو در خدمت رسول کریم صلی اللہ علیہ وسلم۔ عرض کوٚرُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، دِکھ نہ حض اَسہِ اجازت، اکھ دۄہا آسو أسۍ تہِ توراتھا پران، وۄنۍ کیٛاہ سختی گٔیے، یہِ چھِ خۄداے سٕنٛز کِتاب۔ بیٚیہِ اوس تِمو ایمان اوٚنمُت۔ تُہۍ وٕچھِو، اَسہِ کوتاہ چھُ رب العالمین رٲچھ کٔرِتھ پٮ۪ٹھ کَنۍ۔ مُسلمان، ایمان اوٚنُکھ، نبی مونُکھ یِہوٚے، آخری پیغمبر مونُکھ یِہوٚے، تیٚلی اوٚنُکھ ایمان۔ جمع گٔے نٮ۪برٕ کَنۍ، یِم کیٛاہ یہوٗد؟ دوٚپُکھ، یہِ تورات مۄکلہِ دُنیاہَس اندرٕے، یہِ تھاوہو برقرار، أسۍ ہٮ۪مو اجازت، یہِ نہٕ پانہٕ کینٛہہ، اجازت ہٮ۪مو پننِس نبیَس علیہ الصلوۃ والسلامس۔ دوٚپُن، اکھ دۄہ پرہو تورات تہِ۔ آیہِ در خدمت رسول کریم، کٔرٕکھ پنٕنۍ خواہش اظہار۔ رحمت للعالمین نبی نہٕ کِہیٖنۍ وَنان۔ مگر آیہِ کریمہ ووت عرشِ مجیدُک آیہِ، یا ایھا الذین آمنوا ادخلوا فی السلم کافۃ۔ ہے ایمان انن والیو یہودو، ییٚلہِ ہا اسلامس منٛز ژایِو، ما کٔرِو تورات تورات، أژِو اسلامس منٛز پوٗرٕ پوٗرٕ۔ 90% مُسلمان آز اسلام نِش ڈٔلِتھ، توتہِ دپان، یُتھ چھُس، تیُتھ چھُس، توتہِ چھُس چوتُے ہوٗنٛتۍ۔ یہوٗدن آو وننہٕ تِہنٛدٮ۪ن خواہشاتن پٮ۪ٹھ، ہے، تُہۍ چھِو وُنہِ اسلامس نٮ۪صٕف کھۄر نٮ۪برٕے کٔڑِتھ، اور أمِس مُسلمانس چھا اجازت، یہِ خۄش گژھٮ۪س تہِ کرِ؟ خاندر آسٮ۪س تہٕ یہِ خۄش گژھٮ۪س تہِ کرِ، مرُن آسٮ۪س، یہِ خۄش گژھِ تہِ کرِ؟ یا ایھا الرسول بلغ ما انزل الیک وان لم تفعل فما بلغت رسالتہ۔ نبیَن کیٛازِ أنۍ بُلٲیِتھ؟ حجۃ الوداعس پٮ۪ٹھ مُسلمان 124,000 صحابہ کرام یا اَمہِ کھۄتہٕ تہِ زیادٕ۔ اَکوے پیغام، اَکوے پیغام۔ ہل بلغت؟ میانیو ٹاٹھیو صحابو، نبیَن واتنووا سورُے دیٖن؟ کیٛازِ آیہ کریٖمہ اوس نٲزِل گوٚمُت، الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔ تمام صحابہ بیک زبان ونان، اہن حض یا رسول اللہ، تۄہہِ نہ حض تھوٚوُ کٔھٹِتھ۔ بیان کران علماء کرام، یُس امہِ آیہ کریٖمہ پتہٕ، یا ایھا الرسول بلغ ما انزل الیک، یہِ خیال تھاوِ دُنیاہس اندر، ییٚمیُک آسہِ مرتکب، نبیَس توٚگ نہٕ سورُے تہِ ونُن یا نبیَن ووٚن نہٕ سورُے تہِ، یہِ ضروٗرت ٲس یۄس زندگی اندر کامیٲبی ٲس، شاید تٔمۍ سٕنٛدِس اتھ ایٖمانس منٛز چھُ خلل، سُہ چھُ زانان، نعوذ باللہ، نبیَن کٔر خیانت۔ ؤنِو، یُس شخص آز تہِ وَنہِ، ہے، نبی سٕنٛدٮ۪ن فرموداتن پتہٕ چھِ بیٚیہِ سٕنٛدٮ۪ن فرموداتن ہٕنٛز ضروٗرت، یہِ چھُنہ خیانت کران؟ یہِ چھُنہ یہِ زانان یتھ آیہ کریٖمس منٛز چھُ تیٚلہِ کہِ نبیَن ہیوٚک نہٕ سورُے واتنٲیِتھ کینٛہہ؟ أسۍ کیٛازِ چھِ آز یِہوٚے یہوٗدیت تہٕ نصرٲنیت اختیار کٔرِتھ؟ اور یُس زن حدیث مبارک مےٚ تۄہہِ برونٛٹھ کنہِ کٔر، کیٛازِ وقت چھُنہٕ تیوٗت کِہیٖنۍ، مےٚ کٔرۍ تۄہہِ برونٛٹھ کنہِ زٕ حدیث مبارک اوے بیان۔ أسۍ اگر کُنہِ دۄہ آو اتھ آیہ کریٖمس کرو شرح، مگر ترجمہٕ کرٕ بہٕ توتہِ، کیٛازِ شوٗبان چھُ، واریاہ مُسلمان چھِ آسان وٕچھان آیہ کریٖمہ پرِ یہِ خطیٖب، پتہٕ چھُس گژھان سُہ ترجمہٕ بغٲرٕے گرٕ نیٖرِتھ، ہُمِس چھُنہٕ آسان پتہٕ یہِ آیہ کریٖمہ کیٛاہ چھُ۔ سورہ بقرہُک 125ہِم آیہ کریٖمہ پٔرِو شرح مختلف۔ رب العالمین بیان کران، ولن ترضى عنك اليهود ولا النصارى۔ ہرگز نہ حض، لن لگوو رب العالمین، لن۔ لن چھِ یِوان فعلِ مضارعس پٮ۪ٹھ لاگنہٕ تَمہِ ساتہٕ ییٚلہِ یہِ آسہِ وَنُن کہِ قیامتس تام ہیٚکہِ نہٕ اَتھ ترمیٖم گٔژھِتھ۔ یتھ تہِ آو ونہٕ، ولن ترضى، ہرگز نہ حض گژھِ رٲضی یا رسول قیامتس تام۔ کم؟ یہود تہٕ نصارا، حتى تتبع ملتهم، یوٚتام نہٕ تُہۍ یِہنٛدِس ملتس منٛز دٲخل گٔژھِو۔ یہوٗدیت کٔرِو تُہۍ اختیار، یہوٗدی تہِ بٔنِو نہٕ کینٛہہ، مگر یہوٗدیت کٔرِو اختیار، نصرٲنیت کٔرِو اختیار۔ مگر تُہۍ فرمٲیِو یا رسول، قل إن هدى الله هو الهدى۔ ہے یہوٗدیو، نصرٲنیو، مےٚ حض چھُنہٕ دیٖن پنُن کینٛہہ۔ نبیَن اوٚن نہٕ یہِ گرِ دیٖن بنٲیِتھ۔ یہِ دیٖن چھُ عرشِ مجیٖد کِس آگہٕ سُنٛد۔ قل إن هدى الله هو الهدى۔ ہدایت چھِ حضرت رب العالمین سُنٛد، ییٚمِس دی تہِ تس۔ اور یِہوٚے ہدایت چھُ قابلِ عمل۔ ولئن اتبعت أهواءهم۔ امہِ پتہٕ چھُ توبیخ، ڈانٹ، سختی، تاکید حضرت رحمت للعالمین نبیس، تِمن پتہٕ مسلمانن۔ ولئن اتبعت أهواءهم، اگر حض تُہۍ تہِ یا رسول اللہ صلی اللہ علیہ وسلم یِمن یہوٗدن ہٕنٛدٮ۪ن خواہشاتن پتہٕ پتہٕ پٔکِو، بعد الذي جاءك من العلم، ییٚلہِ تۄہہِ نِش یہِ نپہٕ نپہٕ کروُن دیٖن ووت، ییٚلہِ یہِ واضح دیٖن ووت، یتھ بیان کوٚر رسول اکرم، ترکتکم علی البیضاء، مسلمانو، تۄہہِ چھو نہٕ انہِ گٔٹۍ کینٛہہ، تۄہہِ ترٛٲومو نپہٕ نپہٕ کروٕنِس دیٖنس منٛز۔ ما لك من الله من ولي ولا نصير۔ فرماوان چھُ رب العالمین، بوز حض تٔتی یا رسول، تتہِ نہ حض آسہِ وۄنۍ کانٛہہ بچاون وول تہٕ دوس پتہٕ کانٛہہ۔ تٔتی کٔرِو حض ہٮ۪س۔ یہِ گوٚوا نبیَس تہٕ أسۍ چھِ یَلَے؟ اَسہِ یہِ خۄش گژھِ تہٕ تہِ کَرو، یَس یَسو تہٕ عزت ژَٹو، یَس یَسو تہٕ مُخالفت کَرو، یَس یَسو تہٕ اِلزام لاگو، یَس یَسو تہٕ تٔمۍ سُنٛد عزت کَرو مِلیامیٹ، یَس یَس مُسلمانَس یَسو تہٕ بے عزت کَرہُن۔ یہِ چھا تیٚلہِ جٲیِز اَسہِ؟ أسۍ چھا پَتہٕ وَنان أسۍ چھِ اُمتِ نبی کٔرِتھ؟ اور بغیر تحقیق آسو کٲنٛسہِ الزام دِوان، کُنہِ جماعتس آسو بغیر تحقیق تِمن رد کران۔ اتھ نے دیُت اجازت حضرت رسول کریم۔ فرمووُکھ، "ان جاءکم فاسق بنبأ"، یا الذین آمنوا، "ان جاءکم فاسق بنبأ فتبینوا ان تصیبوا قوما بجہالۃ فتصبحوا علی ما فعلتم نادمین۔" یہِ نہٕ کٲنٛسہِ خلاف، یہِ نہٕ کٲنٛسہِ شخصس، کٲنٛسہِ جمٲژ، کٲنٛسہِ فردس خلاف آسکھ کانٛہہ چیٖز توٚتام ونان، یوٚتام نہٕ تتھ تحقیق آسکھ۔ ییٚتہِ چھُ عادت گوٚمُت بغیر تحقیق۔ سۄ جمٲژ منٛز، تِم چھِ أنٛدرٕ تہِ، نٮ۪برٕ تہِ یِوان، "فلٲنۍ حظ غلط، فلٲنۍ حظ خراب، فلٲنِس نہ حظ توٚگُے، فلٲنۍ حظ چیٖز۔" مُسلمانو، پانہٕ ؤنۍ بٔنِو ہمدرد، پانہٕ ؤنۍ بٔنِو رٕتِس دیٖنس منٛز آیوٕ، رُت دیٖن کٔرِو اختیار۔ اگر کُنہِ ساتہٕ موقعہٕ اوس، اتھ آیت کریٖمس کرو شرح، کیازِ یتھ اوس واریاہ لیٖکھِتھ۔ رب العالمینس کرو زارپار، رب العالمین کٔرِن سٲنِس ایٖمانس تہِ ہُرٮ۪ر، سانٮ۪ن گۄنہن تہِ کٔرِن مغفرت۔ رب العالمین، أسۍ کیٛاہ آیہِ؟ أسۍ چھِ یتھ جمعہ دۄہ اوے یِوان۔ چون وعدٕ چھُ پوٚز، چٲنِس نبی سُنٛد وعدٕ پوٚز۔ آز چھِ آسان کۭتیٛاہ حاجت مند، یِم گرِ چھِ آسان اَمی موٗجوٗب درٛامٕتۍ، ییٚتہِ کرن مُسلمان دُعا، اے حاجت پوٗرٕ کرن والے خداے، یتھ مجمس اندر یس یہِ حاجت تس کر روا۔ یِم بٮ۪مار گرن منٛز چھِ، تِمن بٮ۪مارن دِکھ شفا۔ یِم پریشان حال چھِ، تِہنٛز پریشٲنی کر دوٗر، سانہِ پریشٲنی کر دوٗر، سانٮ۪ن گۄنہن تہِ کر مغفرت، سانٮ۪ن عٲبن تہِ کر ستر۔ رب العالمین، یِم بے اولاد چھِ، تِمن سوز اولاد۔ رب العالمین، یِمن کاربارس منٛز کمی چھِ، رب العالمین، کاربارس کرُکھ برکت۔ رب العالمین، رزقس کر وسعت۔ تعالوا عباد اللہ رحمکم اللہ، انہ تعالی جواد کریم ملک بر رب رؤوف علی عظیم۔